تہٕ قرآنَس منٛز اَژُن اَمہِ ورٲے کہِ اَمیُک فلسفہٕ، اَمِچ حکمت، اَمِچ ماہیت سمجھو أسۍ، اَمِچ حقیٖقت سمجھو أسۍ، یہِ سمجھنہٕ ورٲے اَژو أسۍ قرآنَس منٛز، أسۍ گژھو گمراہ۔ یہِ گٔے تِژھٕے ہِش کتھا، مثال کے طور پر، یہِ چھُ بحرِ بے کراں، یہِ چھُ سمندر، یہِ چھُ اقیانوس۔ اَمہِ منٛز چھِ اَسہِ گوہر کڑٕنۍ ہدایتٕکۍ، اَمہِ منٛز چھِ اَسہِ گوہر کڑٕنۍ تقویٖکۍ، اَمہِ منٛز چھِ اَسہِ گوہر کڑٕنۍ سعادتٕکۍ، اَمہِ منٛز چھِ اَسہِ گوہر کڑٕنۍ عبادتٕکۍ، اَمہِ منٛز چھِ اَسہِ گوہر کڑٕنۍ معاشرٕ بناونٕکۍ، اَمہِ منٛز چھِ اَسہِ گوہر کڑٕنۍ ولایت پرزناونٕچ، اَمہِ منٛز چھِ اَسہِ گوہر کڑٕنۍ دُشمن پرزناونُک۔ اَمہِ منٛز چھِ اَسہِ زندگی ہٕنٛدٮ۪ن تمام مرحلن منٛز یِم تہِ گوہر اَسہِ ضروٗرت چھِ، یِم سانہِ زندگی ہٕنٛز وتہٕ ہٮ۪کن تابناک کٔرِتھ، روشن کٔرِتھ، تِم سٲری گوہر چھِ اَسہِ کڑٕنۍ اَمہِ اقیانوس منٛز۔ مگر آیا بہٕ ہٮ۪کا یِتھَے پٲٹھۍ اَتھ اقیانوسس منٛز وۄٹھ لگٲیِتھ؟ مےٚ گژھِ نا تمام تِم چیٖز، تمام تِم وسٲیِل گژھن مےٚ سۭتۍ آسٕنۍ، یُس مےٚ ہیٚکہِ اَتہِ بیٚیہِ واپس صحیح و سالم کٔرِتھ۔ لہذا وٕچھو أسۍ یہِ کہِ اَمہِ مۄکھن چھِ اہمیت اَمِچ ضروٗری، اَمہِ معرفتٕچ۔ لہذا معرفت ورٲے چھُنہٕ کٕہٕنۍ تہِ چیٖز۔ یہِ شناخت چھِ واریاہ ضروٗری۔ گۄڈٕنِچ شناخت یۄس اَسہِ ضروٗری چھِ سپدان کہِ أسۍ گژھو قرآنس برونٛہہ کُن گژھٕنۍ، تِکیازِ یہِ چھُ اِنسٲنی زندگی ہُنٛد اکھ منشوٗر، اور سُہ منشوٗر یُس زن سالم منشوٗر چھُ۔ یعنی یہِ نقشہٕ چھُ سالم، اتھ منٛز چھُنہٕ کُنہِ تہِ قٕسمُک نقص یِوان لبنہٕ۔ وٕچھِو، اِنسانس چھِ زندگی ہٕنٛدۍ زٕ پہلو، اِنسانس چھُ جسم تہٕ اِنسانس چھُ روح تہِ۔ جسمٲنی ضروٗریاتن سۭتۍ سۭتۍ چھُ أمۍ سٕنٛدِس روحس خٲطرٕ تہِ غذا ضروٗرت، روحٲنی ضروٗرت تہِ گژھن أمِس پوٗرٕ گژھنہِ۔ یہِ روحٲنی ضروٗرت کُس چھُ أمِس پوٗرٕ کران؟ یہِ روحٲنی ضروٗرت، یِتھ پٲٹھۍ أمِس جسمٲنی ضروٗرت خٲطرٕ اکھ گایڈ لاین گژھِ آسُن تاکہِ جسم کرِ رُشد، تِتھے پٲٹھۍ گژھِ أمۍ سُنٛد روح تہِ رُشد کرُن۔ اگرے وۄنۍ تیُتھ گایڈ لاین آسہِ یُس أمۍ سٕنٛدِس روحس انحرافس کُنتھ نی، طبیعتن گژھِ نہٕ رُشد صحیح کینٛہہ، طبیعتن گژھِ انحراف یی پیش۔ لہذا انسانس چھِ ضروٗرت اتنسن کہِ یہِ گژھِ تیُتھ اکھ منشوٗرا گوٚژھ أمِس آسُن یُس أمِس نہ فقط روحٲنی تہٕ معنوی زندگی ہُنٛدُے گایڈ آسہِ، بلکہِ جسمٲنی زندگی ہُنٛد تہِ گژھِ أمِس سُہ گایڈ آسُن۔ سُہ کیٛاہ چھُ؟ سُہ چھُ قرآنِ کریٖم۔ یِتھ پٲٹھۍ زن قرآنہِ کٮ۪ن مُختٔلِف آیتن منٛز تہِ چھُ آمُت کرنہٕ، وَأَنزَلْنَا إِلَيْكَ الْكِتَابَ بِالْحَقِّ مُصَدِّقًا لِمَا بَيْنَ يَدَيْهِ مِنَ الْكِتَابِ وَمُهَيْمِنًا عَلَيْهِ۔ قرآنِ کریٖمس منٛز فرماوان سورہ مائدہ آیت نمبر 47 منٛز کہِ اَسہِ ہسا کوٚرُے ژےٚ پٮ۪ٹھ یہِ کِتاب نٲزِل، کیٛازِ یہِ چھِ تصدیٖق کران تِمن سارنٕے کِتابن، یہِ کینٛژھا برونٛہہ کُنتھ آو سوزنہٕ، یہِ کینٛژھا ژےٚ برونٛہہ آو سوزنہٕ، اور بیٚیہِ چھِ تِمن سارنٕے پٮ۪ٹھ حٲکِم۔ ہے، تِم منشوٗر آے سوزنہٕ، مگر تِمن منٛز آسہٕ کٔمی کینٛژھا، مگر یہِ منشوٗر چھُ تِمن سارنٕے منشوٗرن پٮ۪ٹھ حٲکِم۔ اگر تورات آیہِ سوزنہٕ، اگر انجیٖل آیہِ سوزنہٕ، اگر زبوٗر آیہِ سوزنہٕ، لہذا یہِ منشوٗر چھُ اکھ مُکمل نظام، اکھ مُکمل اکھ گایڈ لاین اکھ، یُس زن انسانس جسمٲنی زندگی سۭتۍ سۭتۍ معنوی زندگی چھِ انسانس برونٛہہ پکناوان۔ اللہ تعالیٰ فرماوان سورہ انفال آیت نمبر 24 منٛز، يَا أَيُّهَا الَّذِينَ آمَنُوا اسْتَجِيبُوا لِلَّهِ وَلِلرَّسُولِ إِذَا دَعَاكُمْ لِمَا يُحْيِيكُمْ۔ انسانس چھِ مُردگی یِوان، انسانس چھُ جسم کِس مُردگی سۭتۍ سۭتۍ روحٲنی مُردگی یِوان۔ وۄنۍ کُس دی أمِس زندگی؟ أمِس دی سُہ زندگی یُس زن تمام مخلوقاتن زندگی چھُ عطا کران، سُہ گٔے اللہ تعالیٰ سٕنٛز ذات۔ يَا أَيُّهَا الَّذِينَ آمَنُوا اسْتَجِيبُوا لِلَّهِ۔ لہذا اللہ تعالیٰ ییٚمہِ ساتہٕ تۄہہِ بُلایو، تتھ کٔرِو اجابت، تتھ کٔرِو لبیک۔ خۄداے سُنٛد رسوٗل ییٚمہِ ساتہٕ تۄہہِ بُلایو، تتھ پیغامس کٔرِو لبیک۔ کیٛازِ چھُ اتھ لبیک اَسہِ کرُن؟ اتھ ما چھُ کُنہِ جایہِ انحراف، اتھ ما چھُ کُنہِ جایہِ نقص؟ نہ، قرآن کران پنٕنۍ تعبیٖر پانے بیان۔ قرآن ونان، میٲنۍ شناخت اگر حٲصِل چھے کرٕنۍ، بہٕ ونے بہٕ کیٛاہ چھُس۔ قرآن ونان، إِنَّا نَحْنُ نَزَّلْنَا الذِّكْرَ وَإِنَّا لَهُ لَحَافِظُونَ۔ یعنی اللہ تعالیٰ فرماوان قرآنٕچ شناخت، قرآنٕچ معرفت کرناوان ییٚمہِ حساب کہِ مےٚ ہسا کٔر یہِ ذِکر نٲزِل، مےٚ کوٚر یہِ قرآن نٲزِل اور بٕے چھُس اَمہِ قرآنُک محافظ۔ لہذا یہِ محفوٗظ اکھ منشوٗر یُس زن اِنسٲنی زندگی خٲطرٕ ضروٗرت چھِ، یہِ ضروٗرت چھِ بٲعث بنان کہِ أسۍ گژھو یہِ قرآن پرزناوُن۔ اور دوٚیِم چیٖز یُس زن چھُ، یہِ چھُ اِنسان یُس زن چھُ، اِنسانس اندر چھِ واریاہ قٲبلیت، اِنسانس اندر چھِ واریاہ کیپیسٹی، واریاہ صلٲحیت۔ یہِ چھُ اِنسان رُشد کران، یہِ چھُ اَکہِ عالمہٕ منٛز نیران، بیٚیِس عالمَس منٛز اَژان، بیٚیہِ عالمہٕ منٛز نیران، بیٚیِس عالمَس منٛز نَژان۔ مثلاً، یہِ اوس عالمِ رحمَس منٛز، عالمِ صُلبَس منٛز، مٲلِس ماجہِ ہٕنٛدِس، تَمہِ منٛز درٛاو، ووت یہِ عالمِ رحمَس منٛز۔ عالمِ رحمِ مادرَس منٛز چھُ یہِ، اَمہِ پَتہٕ چھُ یہِ نیران، واتان چھُ یَتھ عالمَس منٛز، عالمِ مُلکَس منٛز، یَتھ دُنیاہَس منٛز۔ عالمِ مادی منٛز چھُ یہِ پَتہٕ نیران مٔرِتھ ییٚتہِ، واتان چھُ یہِ بیٚیِس عالمَس منٛز، عالمِ برزخَس منٛز۔ عالمِ برزخ چھُ نیران، واتان چھُ یہِ مثلاً، یِتھَے پٲٹھۍ چھُ مُختٔلِف عالم یِم زَن أمِس طے چھِ کَرٕنۍ۔ أمۍ سُنٛد سفر چھُ واریاہ طویٖل، أمۍ سُنٛد سفر چھُ طولٲنی۔ اور یَپٲرۍ چھِ أسۍ وٕچھان کہِ أمِس اَندَر چھِ صلٲحیت تہِ واریاہ زیادٕ، أمِس اَندَر چھِ قابلیت تہِ واریاہ زیادٕ۔ لہذا گژھِ أمِس تیُتھ اَکھ منشوٗر اَکھ آسُن یُس أمِس اَتھ وَتہِ منٛز برابر رہنمٲیی کَرِ۔ اور سُہ منشوٗر کیٛاہ گژھِ آسُن؟ سُہ گژھِ آسُن واضح، سُہ گژھِ آسُن روشن، تَتھ گژھِ نہٕ پیچیدگی آسٕنۍ کینٛہہ۔ اگرچہِ اِنسانَس اَندَر چھِ واریاہ پیچیدگی، اِنسٲنی وجوٗدَس اَندَر چھِ واریاہ پیچیدگی، مگر اَتھ منشوٗرَس اَندَر گٔژھ نہٕ پیچیدگی آسٕنۍ کینٛہہ۔ اَوَے وَنان سورہ نحل آیت نمبر 92 منٛز پروردگار عالم، "وَنَزَّلْنَا عَلَيْكَ الْكِتَابَ تِبْيَانًا لِكُلِّ شَيْءٍ وَهُدًى وَرَحْمَةً وَبُشْرَىٰ لِلْمُسْلِمِينَ"۔ کہِ اَسہِ سا کوٚر نٲزِل یہِ کِتاب۔ یہِ کِتاب کیٛاہ چھِ؟ اَمِچ خصوٗصیت کیٛاہ چھِ؟ یہِ چھِ تِبیان۔ اَتھ منٛز چھُ روشن تہٕ واضح پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کُنہِ چیٖزٕ خٲطرٕ چھُ یہِ تِبیان۔ وَہُدًى، بیٚیہِ کیٛاہ سا چھُ یہِ؟ بیٚیہِ ہسا چھِ ہدایت۔ وَرَحْمَةً، بیٚیہِ چھِ یہِ رحمت، بیٚیہِ سا چھِ یہِ بُشریٰ لِلْمُسْلِمِينَ، بیٚیہِ چھِ یہِ بشارت مُسلمانن ہٕنٛدِ خٲطرٕ، اِنسان سٕنٛدِ خٲطرٕ۔ لہذا چھِ یہِ مُکمل شرح، مُفصل اِنسان سٕنٛدِ خٲطرٕ اکھ تحفے۔